بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یاسین چینلہِ منٛز چھُ تُہُنٛد استقبال۔ چھُکھے بینا ووٚن دِس پانس، تس نادانس کر ژٔلۍ ژھاے۔ کلامِ حضرت شمس فقیٖر رحمۃ اللہ علیہ، فقیٖری ہُنٛد آفتاب۔ أتھۍ کلامس پٮ۪ٹھ کرو از کتھ، وٕچھو شمس بب کیٛاہ چھُ ونان۔ شمس بب چھُ فرماوان، اگر ہسا ژٕ بینا چھُکھ، یعنی اگر چون ضمیٖر زِندٕ چھُ، بینا چھُ تٔمۍ سٕے ونان، اگر ژٕ ہُشیار چھُکھ گوٚمُت، تہٕ دِ سا پننِس پانس ووٚن، سٲری مُدعا ہسا چھِ أتی، ژےٚ ہسا نیرنی تمام مُدعا أتی، یہِ ژٕ ژھانڈان چھُکھ یا ییٚمہِ خٲطرٕ ژٕ دُنیاہس آمُت چھُکھ۔ تس نادانس کر ژٔلۍ ژھاے، یُس نہٕ پانس اندر آو تہٕ أمِس چھِ ژھاے تہٕ أمِس کس ژلہِ یہِ ژھاے۔ راہ کیٛاہ بہٕ لدٕ ہا تس باغوانس، گُلزار ووونم تہٕ سۄے کُل زام۔ سۄے ییٚلہِ سٔجم تہٕ سۄ لٔجم پانس، تس نادانس کر ژٔلۍ ژھاے۔ شمس بب چھُ فرماوان، دپان، بہٕ کیٛاہ راہ لدٕ ہا پننِس مُرشیٖدس؟ فی الحال مُرشِد، اصلی چھُ اتھ بدل کُن، بدل اندس کُن أمۍ یہِ ووٚنمُت، مگر فی الحال رٹو أسۍ مُرشِد۔ دپان، بہٕ کیٛاہ راہ لدٕ ہا پننِس مُرشِدس؟ أمۍ ویو مےٚ گُلزار، مےٚ زایہِ سۄے۔ أمۍ ونیو مےٚ 2 بجہِ رٲژ ہٕنٛزِ ٲسۍ وۄتھان تہٕ اللہ تعالیٰ سٕنٛز ذِکِر ٲسۍ کران، تہنٛدِس یادس منٛز ٲسۍ خوٗنہِ جگر پنُن زالان، تہجد ٲسۍ پران، نماز ٲسۍ پران، تسبیحات ٲسۍ کران، ذِکر و اذکار ٲسۍ کران۔ مےٚ ژھٕنۍ کلس پٮ۪ٹھ نیب کالے تہٕ صُبحن ووٚتھُس 9 بجہِ۔ أمۍ وَنیٛاو مےٚ روزٕ ٲسۍ تھاوان تہٕ مےٚ تھایہِ نہٕ کینٛہہ۔ أمۍ وَنیٛاو مےٚ پانٛژھ وقت نٮ۪ماز ٲسۍ پَران، مےٚ پٔر نہٕ کینٛہہ۔ أمۍ وَنیٛاو مےٚ پانَس اَندَر اَژ، بہٕ ژاس نہٕ کینٛہہ، بہٕ روٗدُس نیٚبٕرۍ ہَٹرِ ہَٹرِ ژھانٛڈنہِ۔ أمِس نہ سا چھُ خطا کینٛہہ، أمۍ وَنیٛاو مےٚ گُلزار۔ مےٚ ہسا زایہِ سۄے، بہٕ سَیوس نہٕ کینٛہہ۔ أمۍ وَنیٛاو مےٚ، دَپیووُن، شہوتہٕ نِش بچٲوزِ پَنُن پان، مےٚ بچوو نہٕ کینٛہہ۔ أمۍ وَنیٛاو مےٚ حسدٕ نِش بچٲوزِ پَنُن پان، مےٚ بچوو نہٕ کینٛہہ۔ أمۍ دَپیٛاو مےٚ تکبر نہ کٔرزِ، مےٚ بچوو نہٕ پَنُن پان تَمہِ نِش کینٛہہ۔ أمۍ دَپیٛاو مےٚ رِیاہو ژھٕنزِ ترٛٲیِتھ، غروٗرو ژھٕنزِ ترٛٲیِتھ، گُمنڈیو ژھٕنزِ ترٛٲیِتھ، نیستیو کٔرزِ اختیار، مےٚ نہ سا کوٚر تہِ کینٛہہ۔ شمس بب اَسہِ سمجھاونہٕ خٲطرٕ وَنان، تی گوٚو، مےٚ وَیو أمۍ گُلزار۔ یعنی أمۍ دوٚپ، أمۍ کَرے کوٗشِش بہٕ پازِٹِو بَناونٕچ، مگر مےٚ کوٚر أمۍ سُنٛد نظر انداز، بہٕ بَنیووُس نگیٹِو، مےٚ زایہِ سۄے۔ سۄے ییٚلہِ سٔجِم تہٕ سۄ لٔجِم پانَس۔ ییٚلہِ پَتہٕ اِنسانَس 40 وُہُرۍ، 50 وُہُرۍ چھُ پٮ۪وان خیال یا 70 وُہُر، وۄنۍ گژھٕ ہا بہٕ خۄدایَس کُن۔ کوٚرُن اللہ اکبر، مسجد پاکَس منٛز گنٛڈان نٮ۪ماز۔ نٮ۪ماز کیٛاہ گٔے؟ دھیان مرکوٗز کرُن خۄدایَس کُن۔ دی سا یہِ مرکوٗز کرنہٕ، یُس أمۍ 40 ؤرِین، 50 ؤرِین زہر چھُ پانَس منٛز پوٚلمُت، یہِ دِیا أمِس خۄدایَس کُن گژھنہٕ؟ ژےٚ کاوَر چھے پانَس نِش۔ پَتہٕ کیٛازِ چھِو فون کران، دَپان چھِو، ہے، اَسہِ چھُ نٮ۪مازِ منٛز توجہ ڈَلان؟ یہِ چھُس بہٕ تُہنٛدنٕے فونَن جواب دِوان وٕنکٮ۪ن۔ کیٛازِ واریاہ لُکھ چھِ مےٚ یی وَنان، کومنٹَس منٛز تہِ چھِ لیکھان، ہے، دھیان کِتھ کٔنۍ گژھِ مرکوٗز، اَتھ کیٛاہ کَرو؟ گوٚو، یہِ چھُ بنجر گوٚمُت، اَتھ 50 ؤرِین، 60 ؤرِین چھِ أمۍ یہِ گنٛدگی أنٛدرٕ پٲجمٕژ، یِہوٚے گنٛدگی چھِ وۄنۍ، اَتھ چھِ ہَتھ کٔڑۍ بَنان، یہِ چھُنہٕ أمِس دِوان پَکنَے اللہ تعالیٰ ہَس کُنَتھ۔ یہِ چھَنہٕ دھیانَس دِوان تُکُن وَڑنَے۔ أمِس چھُ یی پٮ۪وان یاد، یَتھ سۭتۍ أمِس پالا پیوٚو۔ یہِ أمۍ روٚچھ پننہِ زندگٲنی منٛز، یِہوٚے سۄے، یَس شمس بَبَن دوٚپ، دوٚپُن، سۄے ییٚلہِ سٔجِم، یہِ لٔجِم پانَس۔ مےٚ ہسا وۄنۍ اللہ تعالیٰ ہَس کُن گژھان، اَتہِ چھِ مےٚ سۄے رَٹان، اَتہِ چھِ مےٚ کرٛیٖڈ رَٹان۔ بہرحال، وۄنۍ چھُ غفور رحیٖم پٮ۪ٹھ۔ سارنٕے ہُنٛد مٲلِک، ستن ماجن برابر۔ تہنٛزِ ذِکرِ منٛز، تہنٛدِس محبتس منٛز، تہنٛدِس عبادتس منٛز چھُ طاقت یُس زن اَتھ سۄے گٲلِتھ ہیٚکہِ۔ یہِ چھُ برحق، اتھ پٮ۪ٹھ چھُ مےٚ تصدیٖق کہِ اللہ تعالیٰ سٕنٛزِ ذِکرِ منٛز چھُ سُہ گُن موٗجوٗد، طاقت تھوٚمُت اللہ تعالیٰ ہن۔ توے ووٚنُن، دوٚپُن، نٮ۪ماز رُکایی ژےٚ بُرٲیِو نِش۔ یہِ چھِ آیت ؤنِتھ۔ اتھ منٛز چھُ سُہ موٗجوٗد، سُہ قوت یُس زن انسانس امہِ سۄیہِ نِش ہیٚکہِ وۄنۍ نجات دِتھ، امہِ کریٖڈٕ نِش ہیٚکہِ نجات دِتھ تہٕ یُس زن أمِس نرمل ہیٚکہِ بنٲوِتھ۔ بیٚیِس بندس منٛز فرمووُن، دوٚپُن، وصیت کٔرزِ نہٕ نسلِ شیطانس، یا نصیحت یا وصیت، ترکٕنۍ زٲنۍ زِ آسہِ ما خام۔ معرفت کیٛاہ کرِ ناپاک پانس، تس نادانس کر ژٔلۍ ژھاے۔ بیٚیہِ کوٚرُن اُکنُے اِشارٕ، نسلِ شیطان کُس زن چھُ، یُس زن دُنیاہس پتہٕ لوٚگ، حرام مالس پتہٕ لوٚگ۔ حرام مال کیٛاہ گوٚو؟ یہِ سٲنۍ ذوالجلالن ووٚن، دوٚپُن، مےٚ ٲسۍ حلال تۄہہِ پٮ۪ٹھ چیٖز کٔرمٕتۍ، مگر مے کٔرِوٕ حرام۔ گوٚو، عاشقس پٮ۪ٹھ چھُ یہِ سورُے حرامٕے۔ مگر کمہِ اعتبار؟ دِلہٕ کہِ اعتبار، جسمہٕ کہِ اعتبار نہٕ کینٛہہ، یہِ چھُ سمجھُن ضروٗری۔ یعنی اکھ اللہ تعالیٰ سُنٛد عاشق ہیٚکہِ نہٕ دُنیہکِس مالس منٛز دِل پھسٲوِتھ کینٛہہ۔ سُہ گوٚو یِتھ کٔنۍ، اگر أسۍ نٮ۪بر نیرو، وُنہِ اَسہِ چھُ رۄپیہِ 1000 چندس، أسۍ وٲتۍ 2 کِلوٗمیٖٹر دوٗر، رۄپیہِ 1000 چھُ پیوٚمُت۔ اگر اَسہِ پچھتاوا گوٚو اَتھ رۄپیہِ 1000س پٮ۪ٹھ، تیٚلہِ چھُ یہِ ایٖمان اِنکمپلیٖٹ۔ تیٚلہِ اوس رۄپیہِ ساسَس پٮ۪ٹھ ایٖمان، اللہ تعالیٰ ہَس پٮ۪ٹھ چھُنہٕ اَسہِ ایٖمان کینٛہہ۔ نَتہٕ اگر یہِ پیوٚو تہٕ اَسہِ گٔے نہٕ یِم گرٛین تہِ تہٕ سون ایٖمان چھُ مُکمل تیٚلہِ۔ کیٛازِ تیٚلہِ چھُ اَسہِ کُنِس ذاتَس پٮ۪ٹھ ایٖمان، رۄپیہِ ساسَس اوس نہٕ اَسہِ ایٖمان کینٛہہ۔ یِتھَے کٔنۍ گٔنٛزراو ژٕ وۄنۍ سورُے۔ عیال تہِ گٔنٛزراوَکھ یِتھَے کٔنۍ، دُنیا تہِ گٔنٛزراوَکھ یِتھَے کٔنۍ، دُنیاہُک ہر کانٛہہ مال گٔنٛزراو ژٕ یِتھَے کٔنۍ۔ اگر اَتھ مالَس کُنہِ ساتہٕ نۄقصان گوٚو، کِنہٕ گژھن وول چھُس، تِکیٛازِ بہٕ ہسا مِٹاو ہر کانٛہہ چیٖز۔ یہِ چھُ اللہ تعالیٰ قرآنِ عظیٖمَس منٛز فرماوان کہِ میٛٲنی یوت ذات روزِ۔ اگر ژےٚ پَتہٕ اَمہِ مالُک پھیران چھُے، تیٚلہِ چھُے ایٖمان ادوٗرٕ۔ اگر نہٕ ژےٚ گرٛین چھُے کِہیٖنۍ گژھان، ژٕ چھُکھ یہِ دَپان، یہِ چھُ بارحق، یہِ چھُ میٛٲنِس ذوالجلال، یہِ تٔمِس خۄش گژھِ، یہِ چھُ تٔمۍ سٕنٛز پراپرٹی سورُے، تیٚلہِ چھُ ایٖمان مُکمل۔ اَتھ ایٖمانَس ہیٚکہِ نہٕ تیٚلہِ ژوٗر گٔژھِتھ کینٛہہ، یُس زَن أمِس اوٚتَتھ ایٖمان واتہِ، یعنی دُنیہِکِس کُنہِ تہِ چیٖزَس اگر أمِس نۄقصان گوٚو، یہِ چھُنہٕ اُف تہِ کران کینٛہہ، یہِ چھُنہٕ وُہ تہِ کران کینٛہہ، یہِ ایٖمان چھُ مُکمل۔ اَتھ ایٖمانَس سلام۔ اگر یُتھ ایٖمان چھُ، نَتہٕ اگر تھر چھُ وۄتھان، مُسافِر وٕچھِتھ چھُ بیٚیِس اَندَس اَسہِ گردن پھِران تہٕ اوہ، تَتھ ایٖمانَس کیٛاہ چھُ وَنُن؟ بہرحال ووٚن شمس بابن، دوٚپُن، أمِس کٔرۍ زِ نہٕ ژٕ نصیحت، أمِس نسلِ شیطانس، یہِ نسلِ شیطان دُنیا پرست چھُ، ہُپٲرۍ ونان اَپُز چھُ یہِ ونان ہُپٲرۍ سورُے۔ کیٛازِ أمۍ کوٚر دیٖن استعمال دُنیا بناونہٕ خٲطرٕ۔ أمِس کٔرۍ زِ نہٕ نصیحتٕے، ترٛاوُن یہِ أتتھٕے ژٕ۔ أمِس معرفت کیٛاہ کرِ ناپاک بانس؟ ییٚلہِ معرفت کینٛہہ آسہِ ہے ناپاک بانس کران، یِژھ ٹٲٹھِس نبیَس صلی اللہ علیہ وسلمس نظر ٲس، لوٚگ سا یہِ میون زُو تہٕ جان ؤنِتھ، تِژھ کس ٲس نظر؟ تیُتھ مومن کُس، تیُتھ اولیاء کُس، تیُتھ نبی کُس، تیُتھ نمبر ون مومن کُس چھُ دُنیاہس منٛز، ییٚمِس لولاک خطاب آو؟ تٔمۍ سٕنٛز نظر، تہنٛزِ نظرِ کوٚر نہٕ ابو جہلس کِہیٖنۍ۔ گوٚو ابو جہل یُس اوس بانہٕ ناپاک، تہٕ نبی سٕنٛز نظر کیٛاہ کرِ ہے تتھ نظرِ، تہنٛدِس بانس؟ ابو سفیان یا پننی ٲسۍ تِم پِترِ، یِمو پتہٕ تکلیف دِتِس، تیٖتۍ ٲسۍ، وۄنۍ مےٚ چھِ دۄن ترٛٮ۪ن ہٕنٛدۍ ناو یاد، زیادٕ چھُس نہٕ بہٕ زاننٕے۔ پتہٕ پیٚیہِ ہجرت تہِ کرٕنۍ، پتہٕ آو حُکُم، دوٚپمَس، ہے ٹاٹھۍ نبی، نیر وۄنۍ یِمن ظٲلمن نِش، ژھٕنُکھ أتی ترٛٲیِتھ تہٕ نیر گژھ، چانہِ خٲطرٕ کوٚر مےٚ بیٚیِس جایہِ انتظام۔ ذوالجلالن گژھ مدینہ۔ تہٕ یی چھُ شمس بب ونان، دپان، معرفت کیٛاہ کرِ ناپاک بانس؟ ییٚلہِ معرفت کران آسہِ ہے ناپاک بانس، حضرت نوح کرِ ہے نا تیٚلہِ پننِس نیٚچوِس، پننہِ زنانہِ، یِمو سُہ بداد اوس اوٚنمُت۔ آز چھِ سمجھُن تھوڑا یارٕ کرٛیوٗٹھ پہمتھ۔ یہِ آسہِ تِتھ کٔنۍ، یِتھ کٔنۍ ژےٚ سمجھ منٛز چھُ۔ برحق ووٚن شمس بابن، دوٚپُن، معرفت کیٛاہ کرِ ناپاک بانس؟ اتھ بانس نہ بنہِ کِہیٖنۍ۔ اگر دۄد ناپاک بانس منٛز ترٛاوو، دۄد لیٖٹر، یہِ گوٚو نا دۄد لیٖٹرٕے خراب۔ ماچھ پاو زن ترٛاوو ناپاک بانس منٛز، یہِ گوٚو نا بانے خراب۔ گوٚو یہِ چھُ بانہٕ گۄڈٕنٮ۪تھ چھلُن اللہ تعالیٰ سٕنٛزِ ذِکرِ سۭتۍ، پتہٕ یی اتھ منٛز معرفت۔ معرفت کیٛاہ گوٚو؟ خلقِ عظیٖم۔ یہِ چھُ معرفت، دَپان زٲنۍ معرفت چھِ آیہِ گِلاسن گِلاسن۔ مےٚ چھُ شک، معرفت چھُ زَن کم کانٛہہ ترٛیش، پتہٕ رَٹہِ گِلاسَس منٛز برونٛٹھ کُن، دَپہِ، "رَٹہٕ چیٚو ژٕ معرفت۔" معرفت چھِ وَنان اِنسٲنیت کِس نوٗرَس، خلقِ عظیٖمَس چھِ وَنان معرفت۔ یہِ مےٚ نظر چھِ پانَس، بہٕ چھُس پَنُن تۄہہِ یہِ کَتھ چھِ وَنان۔ معرفت چھِ وَنان اللہ تعالیٰ سٕنٛدِس محبتَس، اللہ تعالیٰ سٕنٛدِس عشقَس۔ یِہوٚے گوٚو معرفت۔ أمِس چھُ پتہٕ یہِ ہسا یہِ، اَتھ چھِ وَنان، دوٚپُن، یہِ کیٛاہ کرِ اَتھ بانَس؟ یہِ چھُنہٕ پانے صاف، اَتھ منٛز کِتھ کٔنۍ یی اللہ تعالیٰ سُنٛد محبت؟ اَتھ منٛز کِتھ کٔنۍ یی اللہ تعالیٰ سُنٛد عشق؟ اَتھ دِلَس منٛز کِتھ کٔنۍ گژھِ اِنسٲنیتُک نوٗر پٲدٕ؟ اَتھ دِلَس منٛز کِتھ کٔنۍ گژھِ خلقِ عظیٖم پٲدٕ؟ تِکیٛازِ یہِ چھُ ناپاک بانہٕ۔ یہِ چھُ ذات گٔنٛزراوان، یہِ چھُ دٔگنیارَس منٛز، یہِ چھُنہٕ ماننٕے خۄداے چھُ عالمیٖنَن ہُنٛد رۄب۔ یہِ چھُ پننِس پانَس تھاوان تھوٚد، بہٕ ہسا چھُس تھوٚد، بیٛاکھ ہسا چھُ ؤسِتھ۔ کیٛاہ تھوٚد چھُکھ؟ نو، نیچرلی کر ثٲبِت، اگر ژےٚ منٛز تھزر چھُ، نیچرلی کر ثٲبِت۔ ژٕ دِ ثٲبِت کٔرِتھ نیچرلی مےٚ منٛز کیٛاہ تھزر چھُ۔ کتہِ چھِ نیچرلس منٛز سُہ تھزر؟ تتہِ چھُ رب العالمیٖنن سوٗزے سٲری ہِوی۔ ادٕ یہِ چھُ پانہٕ پنُن واتنیار پتہٕ انسانس۔ کٔمۍ کوٗتاہ واتنیار کوٚر اصل، سۄ چھِ بیٛاکھ کتھ۔ مگر بانہٕ کر ژٕ صاف اللہ تعالیٰ سٕنٛزِ ذِکرِ سۭتۍ، اللہ تعالیٰ سٕنٛزِ فِکرِ سۭتۍ، نٮ۪مازو سۭتۍ، روزو سۭتۍ، عُشرِ سۭتۍ، زکاتہٕ سۭتۍ۔ کر ژٕ یہِ بانہٕ صاف، ادٕ یی اتھ منٛز معرفت الہی۔ ادٕ بنہِ یہِ۔ پتہٕ تہٕ تتھ منٛز ہٮ۪کہٕ بہٕ مثالٕے دِتھ، پتہٕ کیٛاہ قصہ چھُ۔ پتہٕ ووٚن اللہ تعالیٰ ہن، دوٚپُن، "یہِ چھُ میون بنٛدٕ، أمۍ سُنٛد فرماوُن چھُ وۄنۍ میون، تِکیٛازِ بانہٕ گوٚو أمۍ سُنٛد پاک۔ بہٕ بنیوس وۄنۍ أمۍ سٕنٛز چشم، بہٕ بنیوس أمۍ سُنٛد دِل۔" یہِ چھُ پتہٕ وۄنۍ تہٕ بہرحال ووٚن شمس بابن، دوٚپُن، "معرفت کیٛاہ کرِ اتھ ناپاک بانس، تس نادانس کر ژٕ ژھاے۔" بیٚیِس بندس منٛز فرموو پتہٕ أمی، عظمت وٲلۍ عٲرفن دوٚپُن، یُس وَسہِ عشقہٕ نِس سٔدرس سرٛانس، سر تس سپدی الف لام میٖم، تھپھ مےٚ لٲیِم دُرِ عرفانس، تس نادانس کر زِ ژھاے۔ دوٚپُن، یُس تہِ اتھ اللہ تعالیٰ سٕنٛدِس وحدٲنیتس کُن وۄنۍ یِیہِ، أمِس ہسا چھُ سرٕ گژھان الف لام میٖم۔ کیٛاہ گوٚو؟ ییٚلہِ زن ذوالجلالن چھُ ووٚنمُت، دوٚپُن، یِمن ترٛٮ۪ن حروٗفن پٮ۪ٹھ یا یِتھی حروٗف چھِ واریاہ، یِمن پٮ۪ٹھ نہ سا ٲسۍزیو بحث کران کینٛہہ، امیُک معنی چھُ مے پتہ۔ مگر شمس بب چھُ دپان، نہ، أمِس سپدِ یہِ سرٕ، تہٕ بالکل سپدِ سرٕ۔ کِتھ کٔنۍ سپدِ سرٕ؟ اللہ تعالیٰ ہس کرِ سۄ محرم۔ یعنی ییٚلہِ اللہ تعالیٰ سٕنٛدِس عشقس منٛز بنٛدٕ فنا چھُ گژھان، أہنٛدِس یادس منٛز سورُے کینٛہہ چھُ یہِ أمۍ سٕے مانان، کُنِس خۄدایس، ہر کُنہِ شرکہٕ نِش، ہر کُنہِ بدعتہٕ نِش ہٹووُن دِل تہٕ اوٚنُن خۄداوندِ کریٖمس کُنتھ یہِ دِل، تہٕ اللہ تعالیٰ چھُ أمِس پتہٕ کران محرم، دپان چھُس، وَلہٕ بہٕ وَنَے یِم ترٛےٚ حروٗف گٔے کیٛاہ، کیٛاہ چھُ یِمن ترٛٮ۪ن حروٗفن معنی؟ تی چھُ شمس بب ونان، دپان، سر تس سپدِ الف لام میٖم۔ یہِ زن نوٗر الدیٖن صٲبن تہِ ووٚن، دوٚپُن، کُل علم چھُ الف لام میٖم۔ اللہ تعالیٰ سُنٛد ؤلی حضرت سخی نوٗر الدیٖن نورانی رحمتہ اللہ علیہ۔ تی ووٚن شمس ببن، دوٚپُن، أمِس ہسا سپدِ سر۔ کٔمِس؟ یُس اتھ عشقہٕ سٔدرس وسہِ سرٛانس، یعنی یُس اللہ تعالیٰ سٕنٛدِس اتھ وحدٲنیتس کُنتھ یی۔ تھپھ مےٚ لٲیِم دُرِ عرفانس، تس نادانس کر ژٕ ژھاے۔ شمس بب چھُ مشتاق حقِ سبحانس، الٰہی در جہان تھاو میون ناو، خام خٲطۍ زوٗن کِنۍ پٮ۪ٹھ آسمانس، تس نادانس کر ژٕ ژھاے۔ کران التجا وۄنۍ خۄدایس کُن شمس بب، دپان چھُس، بہٕ ہسا چھُس مشتاق پننِس محبوبس، پننِس معشوقس۔ تہٕ کوٚرنس عرض، دوٚپنس، اے میانہِ پاک خۄداے، میانہِ ذوالجلال، میون ناو تھٲیزِ۔ تھوونس بلند تا دورِ قیامت، فقیٖری ہُنٛد آفتاب شمس فقیٖر صٲب رحمتہ اللہ علیہ زندہ باد۔ اتھ ما چھُ کانٛہہ شک؟ ییٚمِس اللہ تعالیٰ زندہ باد کرِ، تٔمِس زن ونہِ سورُے دُنیا پتہٕ مُردہ باد، مگر سُہ ما گژھِ مُردہ باد۔ سُہ کوٚر اللہ تعالیٰ زندہ باد، سُہ چھُ زندہ بادٕے آسان ہمیشہ۔ تہٕ أمۍ سُنٛد ناو کوٚر روشن، شمس ببُن ناو خۄداوندِ کریٖمن، تِکیازِ أمۍ اوس پنُن سورُے کینٛہہ مِٹومُت أہنٛدِس یادس منٛز، پنٕنۍ انا ختم کٔرمٕژ، پنُن جسم تہِ ختم کوٚرمُت، پنُن سورُے کینٛہہ ختم کوٚرمُت، پنُن خۄدایی یوت مونمُت، سُے یوت رزنوومُت۔ الٰہی در جہان تھاو میون ناو تہٕ تھوونس۔ تمام عاشقن تھووُن تِمن، یِمو أمۍ سُنٛد ناو ہیوٚت پزِ دِلہٕ، کُنہِ غرضہٕ ورٲے، کُنہِ پارٹی بٲزی ورٲے، یِمو کُنِرس ایمان اوٚن کہِ یہِ ہسا چھُ کُنِر۔ خام خٲطۍ زوٗن کھٮ۪ن پٮ۪ٹھ آسان، خام چھِ نیٚبرٕ ژھانڈان، گژھان اورٕ یورٕ دربٕدر تہٕ گٔژھِتھ۔ بہرحال، اگر پسند آو ویڈیو، تہٕ پننٮ۪ن باین چھُس بہٕ گُزٲرِش کران کہِ أسۍ چھِ بارٕنۍ، یہِ چھُ کُنٮ۪ر، تیٚلہِ گژھِ اورٕ یورٕ بٲگراوُن تہٕ بٲگراوان تہِ چھُ یِمن، یہِ چھُ توٚبرُکُے سورُے۔ تہٕ آسہِ تیٚلہِ اجازت۔ اللہ پاک تھٲینو سلامت۔ دۄہ کھۄتہٕ دۄہ کٔرنو اتھ لولس، اتھ عشقس زیادٕ زیادٕ ہُرٮ۪ر، اتھ انسٲنیت کِس نوٗرس منٛز کٔرنو غوطہٕ، قرآنِ عظیٖم کِس نوٗرس منٛز کٔرنو غوطہٕ اللہ تعالیٰ۔ تہٕ پنُن محبت کٔرنو عطا، ٹٲٹھِس نبی سُنٛد محبت کٔرنو عطا۔ اے عظمت والہِ سانہِ خۄدایہِ، سانہِ ذوالجلال، تی کرنُک قوت کر عطا یتھ منٛز چون رضا آسہِ۔ ییٚمہِ سۭتۍ ژٕ ناراض چھُکھ گژھان، اے سانہِ ذوالجلال، سون فریاد چھُ اسہِ ناچیٖزن ہُنٛد، تمہِ نِش بچاو اسہِ۔ سٲنۍ دِل بچاو تمہِ نِش یتھ منٛز چٲنۍ ناراضگی آسہِ۔ آمین ثم آمین۔ فی امان اللہ۔